السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھُو پتہ کہِ سون اکھ بوے یُس زن سرینگر بالہامس روزان، سُہ گٔیو کینٛہہ دۄہ برونٛہہ آبس منٛز۔ آز تقریباً 6 دۄہہِ پتہٕ میلے تٔمِس بٲے سٕنٛز باڈی وۄنۍ۔ تہٕ یتھ ویڈیوس منٛز دِمو تۄہہِ أسۍ ہٲوِتھ کہِ دُعاہن منٛز کوٗتاہ اثر چھُ آسان۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس منٛز خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویڈیو انٛدس تام۔ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ یُس دُعا سٲری کٲشِرۍ ٲسۍ کران، تٔمۍ سٕنٛدۍ گرِکۍ ٲسۍ کران تہٕ تٔمۍ سٕنٛز بیٚنہِ یۄس زن پانس آمٕژ قرآن شریف ہٮ۪تھ تٔتھۍ بٔٹھِس پٮ۪ٹھ تہٕ خۄدا صٲبس ٲس منٛگان کہِ یہِ گژھِ مےٚ جلدی یُن اَسہِ اَتھِ۔ دُعاہن ہُنٛد اثر اوس یوٗت کہِ خۄدا صٲبن کھٲل آز پانے باڈی ہیوٚر کُن آبس پٮ۪ٹھ کُن تہٕ سۄ باڈی ٲس فلوٹ کران آبس پٮ۪ٹھ کِنۍ۔ تَتٮ۪ن نہٕ کینٛہہ، ییٚتٮ۪ن ریسکیو آپریشن چلان ٲس، ریسکیو آپریشن نِش تقریباً 30 میٖٹر دوٗر ٲس پانے باڈی کھٔژمٕژ ہیوٚر کُن تہٕ پتہٕ چھِ أکِس لڑکس پیٚمٕژ نظر تہٕ تٔمۍ چھِ باقین آلو کوٚرمُت۔ تُہۍ سوٗنٛچِو کہِ یِمن دُعاہن ہُنٛد اثر کیٛاہ چھُ آسان کہِ ییٚتٮ۪ن أکِس انسان سٕنٛز سونٛچ چھِ گژھان ختم، اُمید چھِ گژھان ختم، تَتٮ۪ن چھِ یِمن دُعاہن ہُنٛد اثر گژھان سٹارٹ۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام، مگر أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا تہٕ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کٔرِنۍ صبر جمیل عطا۔ بیٚیہِ کٔرۍزیو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔